آز سَمیو کَمٕے پَہَم سَمیو وۄنۍ چھِ بیٛاکھ گَرٕ ییٚتٮ۪تھ مےٚ باسان وۄنۍ ہٮ۪مو یِمنٕے یِہوٚے رَٹہون وۄنۍ ییٚتہِ چھا سا کانٛہہ ہے ییٚتہِ چھا کانٛہہ یوٗرۍ وعلیکُم سلام ٹھیٖک پٲٹھۍ چھُکھا صحت ٹھیٖک چھُوا سٲری ٹھیٖک بَس ٹھیٖک أسۍ چھِ چَندٕ سوٚمبراوان ژٕ وَن تہٕ مےٚ کوٚر اکھ کَتھا تۄہہِ چھُو نہ سۄکھٕے بہٕ حظ وۄنۍ وۄنۍ دِیو کینٛہہ سا تہٕ دِیو یہِ چھُ چَندٕ سوٚمبراوُن اَسہِ رَٹ سا وۄنۍ کیاہ کَرو اَسہِ آسہٕ وُہ رۄپیہِ وُہ نِنۍ یہِ دِوان اورٕ چَندٕ